ژٕ ہسا دِیو مے زُو۔ اللہ، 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 ژٕ ہسا دِیو مے زُو۔ اللہ۔ آز چھَنہٕ کانٛہہ مُریٖدا نوٚن۔ آز زیرہ کارَس مَشرَے۔ آز مَرٮ۪م اَلہٕ عیال فاقَے زیرہ۔ اللہ، اللہ۔ مُریٖدٕے چھَنہٕ نٔنۍ۔ مُریٖدٕے چھَنہٕ نٔنۍ آز۔ زیرہ مَرِ شوٹھ آز فاقَے۔ اللہ، اللہ۔ مےٚ باسان کُس تام آو ہو کیٛاہ، کُس تام چھُ پَکان۔ آز پھَسیٛاو کُس تام نَگ۔ آز لوٚگ تاو، ژَکرَس لَگو آز، ژَکرَس۔ اللہ، اللہ، اللہ۔ السلام علیکم پیٖر صٲب، ہے۔ وعلیکم السلام۔ ٹھیٖک چھِو حظ، ہے؟ اہن حظ، ٹھیٖک حظ، بیٚہہ پَتھ۔ کیٛاہ وَنان پیٖر صٲب؟ دِ مۄٹھ زَنہِ۔ ٹھیٖک چھِ حظ پیٖر صٲب؟ کھال ہیوٚر کُن مۄٹھ۔ ٹھیٖک چھِ حظ پیٖر صٲب، ہے؟ مۄٹھ دِ دۄیہِ اَتھو۔ دۄیو اَتھو حظ دِژٕم پیٖر صٲب، ٹھیٖک چھِو حظ، ہے؟ آ، ٹھیٖک۔ آز چھِ کالَس مَشرَے۔ مۄٹھ دِ مۄٹھ۔ ہے، کوٚرنَے حظ رحم، مےٚ چھِ لَگان حظ، ہے، بہٕ چھُس کَمزور آلریڈی حظ، ہے۔ آز چھِ کالَس مَشرَے، یہِ رَٹ حظ، یہِ تھاو حظ أتی۔ یہِ کیٛاہ چھُ؟ یہِ حظ چھِ توٚبرُک، یہِ تھاو حظ أتی۔ کارَس حظ چھِ مَشرَے، دفترَس چھِنہٕ کٲمٕے دۄیو اَتھو دِ مۄٹھ۔ دفترَس حظ چھِنہٕ کٲمٕے چَلان۔ کینٛژھا وَن حظ۔ اللہ۔ دفترَس چھِنہٕ کٲمٕے چَلان۔ ژےٚ چھےٚ جٲدۍ کٔرمٕتۍ۔ اچھا۔ آ، کوتَر راتَس پٮ۪ٹھ۔ اچھا۔ کوتَر راتَس پٮ۪ٹھ چھےٚ جٲدۍ کٔرمٕتۍ۔ ژٕ نہِ تٔہَر، ژٕ اَن مےٚ یور کَٹہٕ بَرا اَکھ مارُن نیتی۔ اچھا۔ باجہِ کَلہٕ دِمو أسۍ کٲنٛسہِ غریٖبَس۔ اچھا۔ بیٚیہِ رَن مےٚ 50 سِنۍ بَتہٕ، سیُن گوٚژھ 50 سِنۍ آسُن۔ اچھا، اچھا، 50 سِنۍ سیُن۔ آ۔ اچھا۔ مۄٹھ دِ، دۄیو اَتھو دِ مۄٹھ۔ اچھا۔ اللہ۔ اچھا، اچھا۔ اللہ۔ اچھا، اچھا، اچھا۔ وَن حظ، وَن حظ، وَن حظ تیٚلہِ۔ کِتابہِ وٕچھا بہٕ تیٚلہِ؟ اَہَن حظ، ژٕ وٕچھ حظ کِتاب۔ اوہ، اوہ، ژےٚ چھِ 3127۔ 3127 جٲدِس نمبر۔ اوہ۔ 3127۔ اچھا۔ ژےٚ چھے کٔرمٕتۍ 2005 منٛز جٲدۍ۔ اچھا، اچھا۔ تِم چھی ژےٚ کَڑٕنۍ۔ اچھا۔ تِم کَڑَکھ بہٕ۔ تِم گژھن مےٚ برٛونٛہہ کَنہِ گژھٕنۍ پٲدٕ۔ چھُ۔ وٕچھ ژٕ جٲدۍ کیٛاہ چھے کٔرمٕتۍ۔ کوتَر راتَس پٮ۪ٹھ یہِ جٲدۍ، کوتَر راتَس پٮ۪ٹھ۔ اچھا۔ مۄٹھ دِ چِر، مۄٹھ دِ چِر۔ اچھا۔ پیٖر صٲب، بہٕ ہٮ۪کہٕ حظ ڈنٛڈ اَتھس منٛز رٔٹِتھ 1 مِنٹ؟ آ۔ یِم کَروکھ أسۍ غٲب، یِم کَروکھ أسۍ ناس تہٕ نابوٗد یَتھ کشمیٖرَس منٛز۔ اَہَن حظ۔ اللہ۔ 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 یِم گٔے غٲب، یِم گٔے سٲرسٕے کٔشیٖرِ منٛز گٔے یِم غٲب۔ اچھا، یِم تیٚلہِ وٲتۍ نٮ۪بر ہِندُستان۔ آ، ژٕ گژھ وٕنکیٚنَس۔ اچھا۔ ژٕ رَن گَرِ اَلہٕ ہَچہِ سِنۍ۔ اچھا۔ آ، ژٕ کھےٚ اَلہٕ ہَچہِ، کھےٚ ژٕ ؤہرِس، کھےٚ ژٕ اَلہٕ ہَچہِ۔ اچھا۔ اگر ژٕ ماز کھیوٚتھ، یِم یِن بیٚیہِ یِم جٲدۍ۔ چلو ٹھیٖک، بہٕ نیرٕ پیٖر صٲب، نیرٕ حظ؟ آ، ڈنٛڈ دِ یوٗرۍ، ڈنٛڈ۔ اچھا، رَٹھ حظ۔ اللہ، اللہ، اللہ۔ آز پھسیٛاو اکھ۔ آ ہا ہا۔ کُس نَگ پھسیٛاو آز۔ آز واتٮ۪م، پگاہ واتٮ۪م برٛٮ۪سوارِ دۄہ کَٹہٕ بَر۔ 50 سِنۍ آسٮ۪م بَتہٕ۔ آ ہا ہا۔ کُس مَزٕ یی کھٮ۪نَس۔ اللہ، اللہ۔ مےٚ باسان۔ اللہ، اللہ، اللہ۔ اللہ، اللہ۔ آز چھُنہٕ کانٛہہ، آز چھُنہٕ نوٚنُے کانٛہہ۔ نوٚنُے چھُنہٕ کانٛہہ، نوٚنُے۔ نوٚنُے چھُنہٕ آز کانٛہہ۔ مےٚ باسان یوکُن پیٚیہِ لَر حالَس ترٛاوٕنۍ۔ آ ہا ہا۔ حالَس ترٛاوو لَر یوکُن۔ تٔمۍ وَنے مےٚ اوترٕ بہٕ یِمَے برٛٮ۪سوارِ دۄہ، مگر سُہ آوٕے نہٕ۔ تاوَن زَدٕ آوٕے نہٕ۔ زیرہ مَر شوٹھ فاقَے۔ مےٚ باسان ہورٕ چھُ کُس تام پَکان ہوٗتۍ۔ بہٕ لاگَے پیٖر، بہٕ لاگَے بیٚیہِ پیٖر۔ اللہ، اللہ۔ مگر یہِ شٲدۍ کٔڑِتھ پَکان، خبر أمِس کیٛاہ دٔلیٖل چھِ۔ اللہ، اللہ، یہِ چھُ پَکان شٲدۍ کٔڑِتھ۔ اللہ، اللہ، اللہ۔ اللہ، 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 اللہ۔ اللہ، اللہ۔ السلام علیکم۔ وعلیکم السلام۔ ٹھیٖک چھُکھا؟ ٹھیٖک چھِو حظ؟ اہن حظ، ٹھیٖک حظ۔ کیٛاہ حظ چھِو کران؟ ژٕ کَتہِ پٮ۪ٹھ آیَکھ؟ بہٕ حظ آیَس ہَنٛدوارِ پٮ۪ٹھ۔ ہَنٛدوارِ پٮ۪ٹھ؟ اَہَن حظ۔ تَتہِ چھا حالات ٹھیٖک؟ اورٕ حظ چھِ حالات خرابٕے، آز چھِنہٕ حظ آز آرمی آسان فوج سٲرسٕے۔ کیٛاہ دٔلیٖلا؟ حالات حظ خراب، بہٕ حظ آیَس مسا مسا چانہِ موٗجوٗب حظ یَپٲرۍ۔ مٔنٛزۍ آیَس یَپٲرۍ شاٹ کَٹ رامپور راجپوٗرۍ کِنۍ حظ۔ کیٛاہ دٔلیٖلا؟ مےٚ حظ چھِ گَرِ حظ عیال۔ تہٕ مےٚ چھِ شُرۍ زٕ، تِم چھِ لَفنٛگ، تِم چھِ پھیران چَرٕس حظ چٮ۪وان، ہُہ کَران، یہِ کَران۔ تِہِنٛدِ خٲطرٕ حظ دِہا کینٛہہ تیٚہہ شریٖف۔ آ، یہِ گوٚو میون ژھوٚٹ چھیٚچھُر۔ اَہَن حظ۔ یہِ کھیٛاناوَکھ تِم۔ ٹھیٖک حظ چھُ، بیٚیہِ کینٛژھا دِ، تِم حظ چھِ اورٕ لَفنٛگ، ہورٕ چھِ خانٛدارَس۔ نیر، ژٕ دِکھ یہِ تِمَن باوَے، تِمَن ڈَلَن مٮ۪نٛگہٕ شٮ۪نٛگہٕ، تِم بَنَن شریٖف، نٮ۪ماز پانٛژھ وقت پَرَن تِم۔ اَتہِ دِ رۄپیہِ ساسا اَکھ اَتھ چھِچھرِس۔ بہٕ حظ دَپَے عٲش کٔرِتھ، مےٚ حظ چھِ خانٛدار تہِ، سُہ چھِ یورٕ حظ مےٚ سۭتۍ تہِ لَو کَران، ہورٕ حظ چھِ کَران ہُمَن سۭتۍ، بیٚکِس زَنہِ سۭتۍ تہِ حظ۔ تٔمِس تہِ وَن حظ۔ تٔمِس تہِ دِمو تٲویٖز شریٖفا اَکھ۔ ہَتھ حظ رۄپیہِ ساس۔ ساسَس کیٛاہ بَنہِ مےٚ؟ آز چھِ ساسَس رۄپیَس بَنان کۄکرِ ہُنٛد کَلہٕ۔ تیٚلہِ کیٛاہ حظ، یہِ بہٕ حظ اَنَے پَگاہ دانٛد اَکھ حظ چھِ اَسہِ۔ بٔڑ دانٛد چھا، بٔڑ دانٛد؟ اَہَن حظ، آ، بوٚڑ حظ، اَسہِ حظ، تٔمِس حظ یِن تقریٖباً رۄپیہِ لَچھ 10 20۔ آ، بہٕ دِمَے ژےٚ تٲویٖز شریٖفا اَکھ۔ اَہَن حظ، مےٚ دِ حظ کینٛژھا اَکھ تٲویٖز شریٖفا، مےٚ حظ چھِ تِم خراب گٔمٕتۍ شُرۍ اَکھ۔ خراب چھا گٔمٕتۍ؟ ہے، تِم حظ چھِ گٔمٕتۍ خراب۔ یہِ زٲلۍ زِ، ہاں؟ ٹھیٖک حظ چھُ۔ آ، یہِ زٲلۍ زِ۔ ییٚلہِ ژوٚندُر کھسی نا، اَہَن حظ۔ تِژے پھِرِ زٲلۍ زِ۔ ٹھیٖک حظ چھُ۔ نیر گژھ، نیر، نیر گژھ، نیر گژھ۔ چلو ٹھیٖک حظ چھُ، بِہِو۔ نیر گژھ۔ اللہ۔ آز بَنیوم سٲسنا تہِ، پَگاہ واتٮ۪م دٲنٛد۔ آہا ہا۔ اللہ۔ اللہ۔ ڈارلنگ تیرے لیے آز نا مری عیٖد نٔنی، ڈارلنگ تیرے لیے آز نا مری عیٖد نٔنی، ڈارلنگ تیرے لیے آز نا مری عیٖد کُنی، ڈارلنگ تیرے لیے۔ مےٚ باسان شوٹھ مَرِ آز فاقے، آز چھَنہٕ مٔریٖدٕے کُنہِ۔ مریٖد ہے کہاں، مریٖد ہے کہاں۔ مےٚ باسان آز موٗدۍ سٲری مٔریٖد۔ آز مَرِ شوٹھ فاقے مےٚ باسان۔ مےٚ باسان مٔزوٗری پیٚیہِ وۄنۍ کَرٕنۍ۔ یَتھ پیٖر کارَس تہِ روٗز نہٕ وۄنۍ کٕہٕنۍ۔ آز زیرہا شوٹھَس مٔزوٗرۍ کَرٕنۍ، مٔزوٗرۍ دۄہ تہِ چھِنہٕ بَنٲنی۔ ہے، مولوی صٲب، ہے، السلام علیکم۔ اوے، میون مٔریٖد چھا ٹھیٖک؟ ہے، ٹھیٖک چھُ حظ، ہے۔ او، فِٹ، ژٕ چھُکھا ٹھیٖک؟ اہن حظ، آ، چون تٲویٖز شریٖف چلیو بَڑٕ اَصٕل۔ ژٕ وَن حظ مےٚ یہِ، کیٛاہ چھُو آز کران؟ او، تَتھ کارَس آو مےٚ مَچھرَے۔ اچھا، کارَس آو مَچھرَے۔ اَدٕ کیٛاہ؟ تیٚلہِ حظ کامہِ دۄہ اوس یہِ گاسہٕ باغ اوس مےٚ، گاسہٕ چھُ کَڑُن، گاے چھِنہٕ گَرِ گاسَے حظ۔ آے۔ بہٕ دِمَے نَقدٕے حظ ژیٖرۍ تیٚلہِ۔ ژٕ کِتھ پٲٹھۍ بَنیوکھ یوٗت بوٚڑ مول؟ ہے، چانہِ تٔمۍ تٲویٖز شریٖف سۭتۍ، تٔمۍ کٔر واریاہ کٲم۔ ژٕ کر حظ کٲم، تیٚلہِ دِ حظ مےٚ گاسہٕ دۄہ کٔڑِتھ، بہٕ دِمَے نَقدٕے حظ۔ بہٕ حظ دِمَے کٔڑِتھ۔ ٹھیٖک حظ چھُ، کَڑ حظ، بہٕ حظ اَنہٕ گَرِ چاے۔ بہٕ حظ اَنہٕ گَرِ چاے، ہا؟ کَڑ حظ، کَڑ حظ، بہٕ حظ اَنہٕ گَرِ چاے۔ آز لوٚگ پھِری، آز لوٚگ تیٖر بِچور گاسہٕ کَڑنہِ۔ زیرہ نیرِم آز میٚژ گاسہٕ کٔڑۍ کٔڑۍ۔ آز شوٹھ فاقے، سُہ گٔیے چاے، سُہ آو نہٕ اورٕ کُنہِ۔ بِچارَن مٔزوٗرَن چھِ یی کَران۔ چھا پَتہ کر یی رۄپیَس 300؟ کر چھِ عیٖد، عیٖد ژوٚٹ چھِ اَنٕنۍ، کۄکُر چھُ اَنُن۔ آز چھِ کۄکرِ ہُنٛد کَلَے بَنان 300۔ گٔے واللہ، مےٚ اوس ہا بہٕ تُلٕے بیٚیہِ یِہوٚے پیٖرۍ کارَو۔ اَکھ اوس پیٖری، اَکھ اوس کھٮ۪ن چٮ۪ن واتان برٛونٛہہ کَنہِ، بیٚیہِ اوس رۄپیہِ 1000 دِوان کانٛہہ مٔریٖد۔ مےٚ باسان شوٹھ مَرِ فاقہٕ۔ مےٚ باسان بہٕ وٕچھِ گۄڈٕنٮ۪تھ مےٚ کوٗتاہ سَمیو اوترٕ پٮ۪ٹھ پیٖرۍ ییٚلہِ کران کران۔ رۄپیَس 2، 4، 5، 6000 چھِ مےٚ باسان بہٕ ژَلَے۔ روز نہٕ مےٚ ہٮ۪کتھا کینٛہہ۔ مےٚ باسان ییٖتٮ۪ن یی نہٕ کینٛہہ، بہٕ کَڑَے ٹٕکھ۔ ہے، ژٕ کوٚت حظ ژوٚلُکھ پیٖر صٲب، ہے؟ ہے، ژٕ آوکھٕے نہٕ، وٕنکیٚنَس بَجے۔ ہے، چاے وٕنکیٚنَس بَجے 12:30۔ ہے، وۄنۍ چھِ 12:30، چاے نیرِ، گۄڈٕ چیٚیو چاے، چیٚیو چاے۔ یہِ چایہِ چھُ نار، بہٕ کیٛاہ چاے کَرٕ؟ سہلٕے چھُ، چیٚیو چاے کَپ۔ دۄہَس چھِ مےٚ 100 رۄپیہِ۔ نہ حظ، ہے، بہٕ نِمَے ژےٚ علاوَے دِمَے، چیٚیو ژٕ گۄڈٕ چاے کَپ اَکھ، ہے۔ بہٕ حظ کَرے کٲم، بہٕ اَنَے بَتہٕ تہِ حظ بہٕ سۭتۍ، ٹھیٖک چھِ حظ؟ بیٚہہ گۄڈٕنٮ۪تھ پَتھر، بہٕ وَنَے کَتھ۔ وَن حظ۔ یہِ گاسہٕ مۄکلو مےٚ کٔڑِتھ۔ اچھا، گاسہٕ چھُے ژےٚ مۄکلومُت، آ۔ مےٚ باسان بہٕ چَمہٕ نہٕ چاے کینٛہہ۔ اچھا۔ مےٚ کھیٚیہِ اَمبٕرۍ بَلاے اَکھ دۄہَس۔ تیٚلہِ حظ اَنَے بہٕ بَتَے۔ نہ، بَتَس روز نہٕ مٲلٕے۔ اچھا، تیٚلہِ کیٛاہ حظ کَرو؟ ژٕ مۄکلاو حِساب، بہٕ نیرٕ۔ ٹھیٖک، بہٕ حظ اَنَے گَرِ پونٛسہٕ، مےٚ چھِ کَڑٕنۍ حظ بینٛک منٛز۔ آ، بہٕ کَتہِ پیٛارَے ژےٚ؟ ییٚتی حظ پرٛٲرۍزِ باغسٕے منٛز۔ اَتہِ چھِ لاسٹ گٲڑۍ۔ ٹھیٖک حظ چھُ، بہٕ یِمہٕ جلدی۔ باسان سُہ یی نہٕ، ہے، شوٹھ مور آز، تٔمۍ مورنَس بہٕ آز فاقٕے۔ مےٚ باسان، یُس مےٚ یہِ گاسہٕ لوٚن، بہٕ نِمَے سُہ باہہِ منٛز۔ گوٚو بٔلۍ، توتہِ کھیٚیَس گَرِ کَٹَے۔ بیٚیہِ نِمَس یہِ چایہِ نٲر تہِ۔ تَتھ کھَلان ییٚتہِ۔ توتہِ کھیٚیَس گَرِ کٔٹٕے، دی دۄد پاو کھنٛڈ۔